پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، سون أزیُک عنوان چھُ بدنٕچ صفٲیی۔ پیارے بچو، کینٛہہ لفظ چھِ آمٕتۍ یَتھ منٛز دِنہٕ۔ گۄڈٕ پَرو أسۍ یِم لفظ، پَتہٕ کَرو أسۍ پَنُن عنوان شروٗع۔ جراثیم، خوردبیٖن، بدن، مسواک۔ اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ اگر بدنس مل آسہِ، تتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم ونان، یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیم چھِ خوردبیٖن سۭتۍ وٕچھِنۍ پٮ۪وان۔ خوردبیٖن چھُ اکھ ساینسی آلہٕ۔ اسلم چھُ رُت شُر، سُہ چھُ بدن صاف تھاوان۔ پیارے بچو، بدنٕچ صفٲیی، یعنی پنُن جسم صاف تھاوُن، پننہِ جسمٕکۍ انگ صاف تھاوٕنۍ، پنٕنۍ پلو صاف تھاوٕنۍ۔ جراثیم، خوردبیٖن، بدن، مسواک۔ جراثیم گٔے پیارے بچو لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ۔ خوردبیٖن گوٚو سۄ آلہٕ ییٚمہِ سۭتۍ أسۍ جراثیم وٕچھان چھِ۔ بدن گوٚو سون جسم۔ مسواک گوٚو دَنٛد صاف کرنُک آلہٕ، یا ییٚمہِ سۭتۍ دَنٛد أسۍ صاف کران چھِ۔ پیارے بچو، اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ پیارے بچو، صحت تہٕ تندرست روزنہٕ خٲطرٕ چھُ بدن اَسہِ صاف پٮ۪وان ضروٗری تھاوُن۔ اگر بدنس مل آسہِ، اگر باڈی آسہِ مل پیوٚمُت، جسم آسہِ آلوٗدٕ، تتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ اتھ ملس منٛز، اتھ گردٕ غُبارس منٛز چھِ نِکۍ نِکۍ لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ زیُن ہٮ۪وان تہٕ زٮ۪وان۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم ونان۔ یِمنٕے نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ أسۍ جراثیم ونان، جراثیٖمُک ناو دِوان۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ یِم نِکۍ نِکۍ کیٚمۍ یِم بدنس پٮ۪ٹھ زٮ۪وان چھِ، یِمے چھِ جسمس پٮ۪ٹھ بٮ۪مارِ پھٔہلاوان۔ اَمی سۭتۍ چھِ اِنسان بٮ۪مارِ ہُنٛد شِکار گژھان۔ جراثیم چھُ خوردبیٖن سۭتۍ وٕچھُن پٮ۪وان۔ یِم جراثیم چھِ، یِم چھِ خوردبیٖن سۭتۍ پٮ۪وان وٕچھِنۍ۔ خوردبیٖن چھِ اکھ آلہٕ اکھ، ییٚمہِ آلہٕ سۭتۍ یِم جراثیم وٕچھِتھ ہٮ۪کوکھ۔ یِم ہٮ۪کو نہٕ أسۍ بظٲہِر یِمو أچھو سۭتۍ ڈایریکٹ وٕچھِتھ کِہیٖنۍ۔ خوردبیٖن چھُ اکھ ساینسی آلہٕ۔ پیارے بچو، تۄہہِ چھُوا پتہ خوردبیٖن کیٛاہ چھُ؟ خوردبیٖن گوٚو اکھ ساینسی آلہٕ اکھ۔ اسلم چھُ رُت شُر، یُس اسلم چھُ، یہِ چھُ رُت شُر۔ سُہ چھُ بدن صاف تھاوان، سُہ چھُ بدن پنُن صاف تھاوان، شفاف تھاوان۔ پیارے بچو، دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔